سبحان الله والحمد لله ولا إله إلا الله والله أكبر ولا حول ولا قوة إلا بالله العلي العظيم. نحمد ونصلي ونسلم على رسول الكريم. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأذان في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق. أما بعد، عن أبي هريرة رضي الله تعالى عنهما قال: قال رسول الله صلى الله عليه وسلم: ما بين بيتي ومنبري من رياض الجنة، ومنبري على حوضي. رواه البخاري. آمنت بالله، صدق الله مولانا العلي العظيم، وبلغنا على رسول الأمين الكريم المكين الرؤوف الرحيم. قال الله تعالى في شأن حبيب: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. إن الذين يؤذون الله ورسوله لعنهم الله في الدنيا والآخرة وأعد لهم عذابا مهينا. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم. کلہٕ ترٛاوِتھ آس مالہِ بندے، أتھی تۄہہِ سو اکہِ کتھِ۔ کلہٕ ترٛٲوِتھ آس مالہِ بندے، أتھی تۄہہِ سو اکہِ کتھِ۔ نتہٕ تتہِ آسکھ کوٗت شرمندے، صاحب چھُ اکُے ییٚتہِ کیٛاہ تتہِ۔ کم تھم حدیثن بیٚیہِ پنجہِ سورن، دۄہ اکہِ نِنیو حورن منٛز۔ ظٲلمن زالن نار وٮ۪ن تندورن، عالمن جاے دِن قصورن منٛز۔ وصلى الله على سيدنا مولانا محمد وعلى آله وأصحابه وأزواجه وذريته وأهل بيته وأولياء أمته وعلماء أهل السنة وأولياء طريقته أجمعين إلى يوم الدين. رب اغفر وارحم وأنت خير الراحمين. اللهم اغفر لي في غسل يوم الجمعة. اللهم اغفر لي في هذا اليوم الجمعة. اللهم اعز الإسلام والمسلمين وذلل الكفر والكافرين. اللهم لكل داء ودواء وكل علة ومرض وشفاء. اللهم اغفر لي وارحم لكافة المؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطيئات. اللهم اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم من النبيين والصديقين والشهداء والصالحين وحسن أولئك رفيقا، الذين لا خوف عليهم ولا هم يحزنون. آمين برحمتك يا أرحم الراحمين. آمين. واجب الاحترام امام صاحب مسجد ہذا، دیگر اراکین اوقاف اسلامیہ، بزرگان دین ملت، شفقتس لائق ٹاٹھو حفاظ کرامو، سامعین و ناظرین، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ وعليكم السلام ورحمة الله تعالى وبركاته. جزاكم الله وأحسن الجزاء في الدارين. تمام تعریف تمجید خدائے وحدہ لا شریکس کُن، یُس ازلی چھُ، ابدی چھُ، ذاتی چھُ، تمام کائناتن ہُنٛد خالق چھُ، حاکم چھُ، مالک چھُ، یُس لیس کمثلہ شیء چھُ، یُس لم یلد ولم یولد چھُ، ییٚمہِ سٕنٛدۍ تمام کائنات یہِ تہِ کینٛہہ ذرٕ ذرات چھُ، بندٕ چھِ، یُس نہٕ کٲنٛسہِ ہُنٛد بندٕ چھُ، بلکہِ چھُ تمام ذریاتُک خالق تہٕ مالک۔ بعد بحمد اللہ چھِ بے شمار درود و سلام بر ذات آقائے نامدار سرور کون و مکان جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم پٮ۪ٹھ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. از چھُ ماہ ذی الحجُک گۄڈٕنیُک جمعۃ المبارک، دوٚیِم تٲریٖخ چھُ۔ بہرحال، اَمہِ کہِ حوالہٕ کرٕ بہٕ کوٗشِش اختصاراً وقتس اندر پننہِ کم علمہِ مطابق کینٛہہ آیات بینات گوش گزار کرٕنۍ۔ چونکہ ماہ ذی الحج یتھ اندر چھُ 10، 11 یا 12 ذی الحجس پٮ۪ٹھ یُس أسۍ قربٲنی کران چھُ، تہٕ یِمن دۄہن پٮ۪ٹھ چھُنہٕ کانٛہہ بوٚڑ تیُتھ کانٛہہ ثوابا یُس اَمہِ دۄہ چھُ صاحبِ نصاب سٕنٛدِ خٲطرٕ قربٲنی۔ اگر کوہِ احدس برابر سۄن تہِ خرچایہِ، مگر تتھ چھُنہٕ تیوٗت اَمہِ دۄہ ثواب کینٛہہ، یوٗت زن ثواب چھُ صاحبِ نصاب سٕنٛدِ خٲطرٕ قربٲنی کرٕنۍ۔ تہٕ بہرحال، یِہُس چھُ آو تٲریٖخ، یِہُس چھُ حج اکبر تہِ، یعنی زٕ خطبہٕ چھِ، اکھ چھُ عرفہٕ تہِ، بیٚیہِ چھُ یومِ جمعہ تہِ۔ تہٕ حضور صلی اللہ علیہ وسلم یُس زن حجۃ الوداع کوٚر، حضور فرمو اکے حج بیت اللہ، سُے اوس حج اکبر تہِ پیوٚو تٔتھۍ ناو۔ اَمہِ دۄہ اوس جمعہ تہِ تہٕ عرفہٕ تہِ، زٕ خطبہٕ۔ تہٕ یِہُس تہِ چھُ حج اکبر جمعہس پٮ۪ٹھٕے، یُس زن حٲج صٲبن تتہِ زٕ خطبہٕ یِن از۔ اَمہِ کہِ حوالہٕ کٔر مےٚ سورہ الحج چی آیت مبارکہ تلاوت، آیت نمبر 27۔ رب چھُ فرماوان، وأذن في الناس بالحج يأتوك رجالا وعلى كل ضامر يأتين من كل فج عميق۔ ییٚلہِ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام کعبہٕ کوٚر تعمیٖر، کعبہٕ کوٚرُکھ مُکمل، کعبہٕ آو تعمیٖر کرنہٕ۔ توٲریٖخ کہِ اعتبار چھُ یِوان لیکھنہٕ کہِ وُنیُک تام آو کم و بیش نَیہِ پھِرِ خانہ کعبہٕ تعمیٖر کرنہٕ۔ کٔژِ پھِرِ؟ کتنے بار؟ نو بار آج تک خانہ کعبہ کو تعمیر کیا گیا ہے۔ جیسے پہلے حضرت آدم علیہ السلام، پھر اس کے بعد جب قوم نوح ہلاک ہو گیا، طوفان آ گیا، تو خانہ کعبہ زمین بوس ہو گیا۔ صرف کوہ ابو قبیس میں اللہ جل مجدہ نے حجر اسود کو اٹھا لیا، اس میں اللہ تعالیٰ نے اس کو رکھا۔ باقی سارا جو بھی خانہ کعبہ جس چیز سے بھی بنا تھا، پتھر سے یا مٹی سے، وہ سارا زمین بوس ہو گیا۔ تو آج تک کتنے بار تعمیر ہوا ہے؟ نو بار۔ جب ابراہیم خلیل اللہ نے خانہ کعبہ کو تعمیر از سر نو کیا، ییٚلہِ تعمیٖر کوٚرُن، تَمہِ پتہٕ ووٚنُس رۄبن، یۄس یہِ آیت مبارکہ چھِ، وَأَذًّا، ناد یُس أسۍ اذان پران چھِ، اذان دے دو، اَمہِ موٗجوٗب تاکہِ لُکھ یِن کُکُن؟ نمازِ کُن۔ اَتٮ۪ن چھُ مقصد، اذان دِیِو، آلو دِیِو لُکن، تاکہِ تِم یِن کتھ کُن؟ نہیں، نماز کی طرف نہیں۔ یہاں پہ قرآن میں جو آیا ہے، فی الناس، لوگوں میں آپ پکارو، اذان دے دو، بالحج۔ کس کے لیے؟ حج کے لیے۔ تُہۍ یِیِو سا حجس کُن۔ یأتوک رجالا وعلی کل ضامر۔ تُہۍ دِیِو ناد، تُہۍ دِیِو اذان، کَمہِ موٗجوٗب؟ لُکھ یِن کُکُن؟ حجس کُن۔ مگر چونکہ خانہ کعبُک تعمیٖر ییٚلہِ کوٚر، اَتہِ اوس نہٕ بظٲہِر بٔستیا ؤستیا کِہیٖنۍ۔ مخصوٗص ٲسۍ کینٛہہ بٔستی آمٕژ، یِم زَن طائفٕکۍ لُکھ چھِ کینٛژھا یِوان یِمَن وَننہٕ، مُختٔلِف یِم زَن اَپٲرۍ ٲسۍ پَکان، چاہے یُس زَن اوس زمزم، یُس زَن آب اوس، تَمہِ کِنۍ ٲسۍ اَپٲرۍ پَتہٕ یِم زَن مُسافِر ٲسۍ نیران، تِم ٲسۍ یہِ وَتھ اختیار ٲسۍ نہٕ کَران، مگر پَتہٕ ٹھٔہرے تِمو، کوٚر پَڑاو اَتٮ۪ن، ییٚلہِ اَتٮ۪ن درٛاو آبِ زمزم رۄب سٕنٛدِ مشیت سۭتۍ تہٕ حضرت اسماعیل ذبیح اللہ سٕنٛدِ طفیلہٕ۔ حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامن ووٚن رۄبِ کائناتس، اے رۄب، بہٕ دِمہٕ ناد، بہٕ بُلاوکھ لُکھ کُکُن؟ حجس کُن۔ لُکھ بُلاوکھ بہٕ حجس کُن، مگر میون یہِ آلو، میٲنۍ یہِ بانگ کُس بوزِ؟ یہِ کُس بوزِ؟ یۄس یہِ بانگ چھِ، یُس یہِ ناد چھُ، اتھ سورہ حجس اندر یِنہٕ وٲلِس جمعس پٮ۪ٹھ اگر زندگٲنی ٲس، کرٕ بہٕ تۄہہِ کہِ امہِ بانگہِ ہُنٛد اختتام، امہِ بانگہِ ہُنٛد کمپلیٹ، امہِ بانگہِ ہُنٛد مکمل کیٛاہ چھُ سُہ یُس خطاب آو دِنہٕ یتھ اُمتس، حضور کائنات صلی اللہ علیہ وسلمس، تہٕ سۄ بانگ کٔمۍ کٔر ادا حاجن ہٕنٛدِ خٲطرٕ؟ بہرحال، سُہ چھُ خطاب حضرت علی مرتضیٰ کرم اللہ تعالیٰ الکریمس۔ قرآنٕچ انشاءاللہ کرو أسۍ پتہٕ بیٚیِس موقعس پٮ۪ٹھ اگر زندگٲنی ٲس۔ ابراہیم خلیل اللہن کوٚر عرض، اے رۄب، بہٕ دِمہٕ ناد، لُکن سوزٕ بہٕ پیغام، لُکن دِمہٕ بہٕ آلو، ہے ؤلِو سا یِیِو حجس کُن، مگر مےٚ کُس بوزِ میون آلو، کُس بوزِ؟ ییٚتہِ چھُنہٕ کٕہٕنۍ، أنٛدۍ پٔکۍ چھُنہٕ کٕہٕنۍ، بوزن وولا چھُنہٕ کٕہٕنۍ، صحرا چھُ۔ رۄبِ کائناتن دوٚپُس، اے ابراہیم خلیل اللہ، کھس ابو قُبیس پہاڑس پٮ۪ٹھ، اتھ پہاڑس پٮ۪ٹھ کھس تہٕ دِ ناد۔ کتھ کُن لُکن؟ مرحبا، کتھ کُن؟ حجس کُن۔ بظٲہِر چھُنہٕ کٕہٕنۍ۔ فرمان مفسران کرام، ییٚلہِ ابراہیم خلیل اللہ ناد دیُت، بالحج یاتوک رجالا وعلی کل ضامر یاتین من کل فج عمیق۔ خلقو ؤلِو سا یِیِو حج بیت اللہس خٲطرٕ۔ بظٲہِر چھُنہٕ کٕہٕنۍ، مگر رۄبِ کائناتن دوٚپُس، ژٕ دِ ناد، ژٕ دِ بانگ، ژٕ دِ آلو، لُکھ بوزناوٕنۍ چھِ میٲنۍ کٲم۔ مشرقس منٛز ٲسۍ لُکھ، مغربس منٛز ٲسۍ لُکھ، جنوبس شمالس منٛز، دُنیہکٮ۪ن کوٗنن منٛز ییٚتٮ۪ن تہِ لُکھ ٲسۍ۔ تمام لُکو یِمو اتھ بانگہِ یورٕ کوٚر، اوے چھُ ثواب اجر۔ ییٚلہِ اذان آسن یِوان دِنہٕ، اللہ اکبر، اللہ اکبر، اشہد ان لا الہ الا اللہ، اشہد ان لا الہ الا اللہ، اشہد ان محمد رسول اللہ، اشہد ان، حی علی الصلاۃ، حی علی الصلاۃ، حی الفلاح، حی الفلاح۔ اسہِ پزِ تمہِ ساتہٕ اتھ بانگہِ سۭتۍ یِم الفاظ دۄہراوٕنۍ۔ اتھ چھِ بیٚیہِ تہِ کینٛہہ الفاظ کہِ کیٛاہ پرو أسۍ، مگر اگر بانگٕے یوت تہِ دۄہراوو پانس سۭتۍ، اتھ چھُ واریاہ اجر و ثواب۔ گوٚو بانگہِ چھِ أسۍ لبیکا کران۔ ییٚلہِ ناد دیُتُن، بظٲہِر چھُنہٕ بوزن وول کٕہٕنۍ، مگر مشرق کِنۍ یِم لُکھ ٲسۍ، تِمن اوس زن ابراہیم خلیل اللہ برونٛٹھ کنہِ دِوان بانگ۔ شمال کِنۍ اوس، جنوب کِنۍ اوس، یپٲرۍ تہِ دُنیاہس منٛز لُکھ ٲسۍ، زن اوس تِمن دِوان برونٛہہ کنہِ اذان کُس؟ ابراہیم خلیل اللہ۔ فی الناس بالحج یاتوک رجالا وعلی کل ضامر۔ مگر یِمے ٲسۍ آسمانن منٛز، تِمن منٛز چھِ فرشتہٕ، مگر بیٚیہِ اوس بیٛاکھ اکھ، یِم روح ٲسۍ۔ تیُتُے یوت نہٕ کینٛہہ، ذُریاتِ آدم اوس دُنیاہس منٛز۔ کٲنٛسہِ اوس وُنہِ خاندر کرنَے، کٲنٛسہِ اوس خاندر کوٚرمُت، یِہنٛزن پُشتن منٛز تہِ یِم روح ٲسۍ، تِمو روحو تہِ دیُت جواب، لبیک اللہم لبیک، لا شریک لک لبیک۔ ییٚمۍ ییٚمۍ تہِ اتھ اذانہِ واپس دیُت جواب، ییٚمۍ ییٚمۍ تہِ اتھ اذانہِ دیُت واپس، لبیک اللہم لبیک، حاضر۔ اے ابراہیم خلیل اللہ، اے خدایہِ، أسۍ چھِ حٲضِر۔ کمہِ خٲطرٕ؟ حج بیت اللہ خٲطرٕ۔ فرماوان مفسران کرام، گۄڈنیُک یُس ناد دیُت، چاہے دُنیاہس منٛز لُکھ ٲسۍ، چاہے مالٮ۪ن ماجٮ۪ن ہٕنٛز پُشتن منٛز، سیٖنہٕ تٕرن منٛز ٲسۍ، چاہے عالمِ ارواحس منٛز لُکھ ٲسۍ، روحٲنی حالتس منٛز دیُت پرٛٮ۪تھ کٲنٛسہِ أکۍ گۄڈٕ تمہِ اندٕ کیو لُکو جواب، لبیک۔ یِمن ونان چھِ یمن۔ کتہِ کیو؟ یمنہٕ کیو لُکو دیُت گۄڈٕ اتھ اذانہِ جواب، لبیک اللہم لبیک۔ ہے حاضر، اے خداے، أسۍ چھِ حاضر۔ گۄڈنِچ ذُریات کتِچ؟ یمن۔ یِمو ساروٕے کھۄتہٕ ٲخرس دیُت جواب، تِم چھِ نجدٕکۍ۔ کتہِ؟ گۄڈنیتھ حضوٗرو کوٚر اوے پسند کُس؟ مرحبا، کُس؟ یمن۔ یمن کوٚرُکھ اوے، دوٚپُکھ، الطیب من جانب الیمن۔ اتہِ چھُ أسۍ کران، مےٚ چھُ یمنہٕ طرفہٕ یِوان خوشبو۔ بہرحال، علی کل ضامر یاتین من کل فج عمیق۔ پننٮ۪ن اوٗنٹنٮ۪ن پٮ۪ٹھ ییٖتو، پننٮ۪ن سوارٮ۪ن پٮ۪ٹھ ییٖتو یا پیدل ییٖتو، ہر طرفہٕ یِیِو۔ تۄہہِ توٚرا فِکرِ؟ تہٕ بہرحال، ییٚتہِ پٮ۪ٹھ عمرہ یہِ چھُ گژھان، اَسہِ احرام گنٛڈان چھِ، ژور جگہ چھِ تِم، ژورو سایڈو چھِ یِوان دُنیہٕکۍ لُکھ، پتہٕ چھِ دٲخل تِم گژھان حجِ بیت اللہ خٲطرٕ۔ میانیو دوستو بزرگو، اَسہِ چھُ یہِ حظ یہِ یمنی علاقہٕ یِوان، اَڑٮ۪ن چھُ جوفا۔ تہٕ بہرحال مختلف آیہِ یِم زن لُکھ ییٚمہِ عنوانہٕ، أڑۍ چھِ پیدل تہِ یِوان، أڑۍ چھِ سوارٮ۪ن پٮ۪ٹھ تہِ یِوان۔ وۄنۍ چھُ چوٗنٛکہِ وٕنکٮ۪ن چھُنہٕ سوارٮ۪ن ہُنٛد سُہ دور دورہ کینٛہہ، وۄنۍ یِن اوٗنٹن پٮ۪ٹھ، گُرٮ۪ن پٮ۪ٹھ، وۄنۍ چھِ جہازن منٛز گژھان مختلف ممالک کٮ۪ن پٮ۪ٹھ یہِ حظ یہِ لُکھ۔ تہٕ بہرحال اتھ حجس چھُ مقصد کہِ لُکھ کرٕنۍ کُکُن انٕنۍ؟ وَن حظ مُشتاق صٲب۔ کعبس کُن۔ جزاک اللہ خیرا۔ کُکُن؟ کعبس کُن۔ اللہ، وَإِذِ ابْتَلَىٰ، خیال کٔرِو، سورہ بقرس منٛز رۄب فرمان، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ کینٛژن کتھن ہُنٛد کوٚر امتحان پروردگار عالمینن ابراہیم خلیل اللہس۔ کینٛژن یِمن کتھن ہُنٛد امتحان کوٚر، تِم چھِ واریاہ کینٛہہ کتھٕ، تِمو منٛز چھِ اکھ کتھ یہِ تہِ، ییٚمیُک امتحان کوٚرنس، 90 وُہٕرۍ دیُتنس اولاد، حضرت اسماعیل ذبیح اللہ۔ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام ییٚلہِ دعا کوٚر، رب هب لي من الصالحين، اے رب، مےٚ کر تہٕ اولاد نیک عطا۔ کُس کوٚرنس عطا؟ مرحبا۔ حضرت اسماعیل علیٰ نبینا علیہ الصلوۃ والسلام۔ یہِ تہِ چھُ یِمو کتھو منٛز اکھ امتحان۔ اتے ووٚتھُس سُہ، دوٚپنس، شامس منٛز گوٚو تولُد اسماعیل ذبیح اللہ۔ گرٕ واجنہِ لوگ حضرت سارہ سلام اللہ علیہا، دوٚپنس، نسا، یہِ ترٛاوُن سا تنہا دوٗر، یہِ ترٛاوُن تنہا دوٗر۔ اکھ چھِ گرٕ واجِنۍ ہاجرہ سلام اللہ علیہا، أمۍ سُنٛدُے چھُ اولاد اسماعیل ذبیح اللہ۔ ہاجرہ سلام اللہ علیہا زاو اسماعیل ذبیح اللہ۔ سارہ علیہ السلام، یۄس نمروٗد سٕنٛز کوٗر چھُ، أمِس گوٚو آزُردگی، مےٚ چھُنہٕ اولاد۔ دوٚپنس، یہِ تُلُن وۄتھ سا، ترٛاوُن دوٗر تنہا۔ خۄدایَن کوٚرُس امتحان، خۄدایَن سوٗزُس حُکُم، دوٚپنس، اے ابراہیم خلیل اللہ، وۄتھ تُل یہِ ترٛاوُن دوٗر تنہا۔ یہِ ترٛاوُن دوٗر تنہا۔ اَتہِ تُلُن مُلکہِ شام پٮ۪ٹھ ابراہیم خلیل اللہن پنُن اولاد۔ کۭتیاہ ؤری زامُت چھُ؟ 90 وُہٕرۍ، یہِ چھُ امتحان اکھ۔ اَتے تُلُن دوٗر تنہا، ووت تتھ جایہِ مقامس پٮ۪ٹھ، یتھ جایہِ مقامس وٕنکٮ۪ن چھِ ونان خانہ کعبہ، مسجد حرام۔ یہِ چھُ صحرا، اتھ چھُنہٕ أنٛدۍ أنٛدۍ کِہیٖنۍ تہِ کانٛہہ چیٖزٕے۔ مگر یُتھُے ابراہیم خلیل اللہن واتنوو اتھ صحراہس منٛز پنُن یہِ اولاد تہٕ پنٕنۍ گرٕ واجِنۍ ہاجرہ سلام اللہ علیہا، یُتھُے یوت واتنوون، قرآن ووٚن سورہ ابراہیمس اندر ربن، ربنا إني أسكنت من ذريتي بواد غير ذي زرع عند بيتك المحرم ربنا ليقيموا الصلاة فاجعل أفئدة من الناس تهوي إليهم وارزقهم من الثمرات لعلهم يشكرون۔ ابراہیم خلیل اللہن تُل پنُن اولاد بیٚیہِ پنٕنۍ گرٕ واجِنۍ واتنٲوٕن أتھۍ جایہِ مقامس پٮ۪ٹھ۔ أتھۍ جایہِ، اتہِ چھُنہٕ کِہیٖنۍ۔ مگر کیٛاہ ونان ابراہیم خلیل اللہ؟ ییٚتہِ حدیث مبارک چھُ ترمذیُک، دپان، اتق الله فراسة المؤمن فلينظر بنور الله۔ خۄداے سٕنٛدٮ۪ن دوستن، خۄداے سٕنٛدٮ۪ن مومنن، خۄداے سٕنٛدٮ۪ن ؤلین ٲسۍزیو کھوژان، یِم چھِ تُہنٛدٮ۪ن دِلن ہُنٛد حال آسان خۄداے سٕنٛدِ نوٗرٕ سۭتۍ زانان۔ یِمن چھُ تِژھ بصارت، تیُتھ نوٗر خۄدایَن عطا کوٚرمُت، تمشون فی الارض۔ یِم چھِ تِم، قرآن دَپان، یِم خۄداے سٕنٛدِ نوٗرٕ سۭتۍ چھِ آسان زٔمیٖن پٮ۪ٹھ پَکان۔ گوٚو، خۄداے سٕنٛدٮ۪ن مومنن چھُ، یِمن ٲسۍزیو کھوژان، یِم چھُ تُہنٛدٮ۪ن دِلن ہُنٛد حال تہِ آسان زانان، یِمن ٲسۍزیو کھوژان۔ تہٕ ییٚتہِ وۄنۍ مومنن یوٗت کھوژو، تہٕ پیغمبرس کوتاہ گاش آسہِ؟ پیغمبرس کوتاہ آسہِ خۄدایَن پنُن معرفت عطا کوٚرمُت؟ یی ونان قرآن کیٛاہ دپان، ربنا انی اسکنت من ذریتی بواد غیر ذی زرع عند بیتک المحرم۔ ییٚلہِ پنُن اولاد ترٛووُن اسماعیل ذبیح اللہ، پنٕنۍ گرٕ واجِنۍ ترٛٲوٕن، مگر سۭتۍ دوٚپنس، اے ربو، بہٕ چھُسے پنٕنۍ یہِ ذُریات ییٚتٮ۪ن بساوان۔ کیٛاہ ووٚنُن؟ اَمہِ ساتہٕ کیٛاہ چھُ اَتہِ؟ مرحبا، کِہیٖنۍ نہٕ۔ اَتہِ چھُنہٕ کٕہٕنۍ چیٖزٕے۔ اَتہِ چھَنہٕ سبزی تہِ تَلہٕ گاسہٕ تہِ۔ اَتہِ چھُ جنگلا، کوہ بیابان، صحرا، کِہیٖنۍ چھُنہٕ اَتہِ۔ مگر ابراہیم خلیل اللہ کیٛاہ وَنان؟ یہِ وَنان قرآن۔ دَپان، ربنا، اے رب، انی، بہٕ، اسکنت، چھُسکھ سکوٗنت کرناوان، من ذریتی، پنُن ذُریات، پنٕنۍ گرٕ واجِنۍ، پنُن اسماعیل ذبیح اللہ۔ تۄہہِ توٚرا فِکرِ؟ یہِ چھُنہٕ اُکنُے یوت اِشارٕ کینٛہہ، پنُن ذُریاتس منٛز چھِ یِوان سۄ سٲرٕے، یِمن مُتعلق وننہٕ آو، کما صلیت علی ابراہیم وعلی آل ابراہیم انک حمید۔ تِمن تمام، سُہ چھُ، تۄہہِ ترِ پانے فِکرِ۔ امہِ پتہٕ ییٚلہِ حضور سُنٛد دور آو، حضور سُنٛد مسکن گاہ تہِ اوس یِہوٚے مسجد حرام۔ یُس ابراہیم خلیل اللہن دعا کوٚر، کیٛاہ دوٚپُن؟ اے رب، ربنا واجعلنا مسلمة لك وارنا مناسكنا وتب علينا إنك أنت التواب الرحيم، سورہ بقرہ۔ خانہ کعبہ ہُنٛد تعمیٖر کٔرِتھ دوٚپنس ربن، منٛگ، وَن کیٛاہ گژھی۔ ییٚلہِ کانٛہہ چیٖزا، کانٛہہ کارنامہ انجام دیُت، پتہٕ چھُ دپان، سُہ حکوٗمت ونہِ، سُہ مٔشیٖد کھڑ پوش دۄہ ونہِ، سُہ دارالعلومُک استاد ونہِ پننِس بچس، یا ربن کرِ واریاہن، ؤنِو کیٛاہ گژھِ۔ پیغمبرو ووٚن پننٮ۪ن اُمتین، ؤنِو کیٛاہ گژھِ۔ یِتھ پٲٹھۍ حضوٗرو دوٚپ پننِس أکِس صحابس، سل ربیعہ، اے ربیعہ، وَن کیٛاہ؟ دوٚپنس، انا مرافقک فی الجنہ، مےٚ حض گوٚژھ، بہٕ گوٚژھُس ژےٚ سۭتۍ جنتس آسُن۔ یہِ نہٕ مےٚ گوٚژھ جنت آسُن، نہ، بہٕ گوٚژھُس ژےٚ سۭتۍ جنتس آسُن۔ الغرض، ربن دوٚپُس، وَن، خانہ کعبہ کوٚرُتھ تعمیٖر، وۄنۍ کیٛاہ گژھی؟ أمۍ کیٛاہ کوٚر دعا؟ دوٚپُن، ربنا واجعلنا مسلمة لك ومن ذريتنا أمة مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم۔ دوٚپنس، اے ربا، یُس سُہ نبی آخر الزمان جناب احمد مجتبیٰ محمد رسول اللہ صلی اللہ علیہ وسلم یُس ژٕ مبعوث کرن، سُہ سوزتن میٲنِس ذُریاتس منٛز۔ کیٛاہ سوزتن؟ یہِ چھُ کیٛاہ وۄنۍ؟ خانہ کعبس نِنۍ موٚزوٗرۍ۔ خانہ کعبس چھِ نِنۍ وۄنۍ موٚزوٗرۍ۔ أمۍ کیٛاہ ژھٔٹ موٚزوٗرۍ؟ أمۍ دوٚپ نہٕ، العیاذ باللہ، یِتھ پٲٹھۍ زن ییٚمۍ ووٚن سلیمان علیہ السلام دوٚپُس، لا یملک لا ینبغی لأحد ملکا، مےٚ دِ تیُتھ مُلک، تیُتھ سلطنت، سۄ گژھِ نہٕ کٲنٛسہِ آسنہِ۔ أمۍ کیٛاہ کوٚر دعا؟ دوٚپنس، ربا، یُس سُہ ٲخری پیغمبر دوٚپمُت چھُ ژےٚ سوزنو بہٕ، کر ووٚنُتھ؟ تمہِ ساتہٕ ووٚنُتھ، ییٚمہِ ساتہٕ اَسہِ لیکھِتھ ہیوٚتُتھ ایگریمنٹ۔ وَإِذْ أَخَذَ اللَّهُ مِيثَاقَ النَّبِيِّينَ لَمَا آتَيْتُكُم مِّن كِتَابٍ وَحِكْمَةٍ ثُمَّ جَاءَكُمْ رَسُولٌ مُصَدِّقٌ لِمَا مَعَكُمْ لَتُؤْمِنُنَّ بِهِ وَلَتَنْصَرُنَّهُ۔ ییٚلہِ عالمِ میثاقس منٛز ٲسۍ سٲری پیغمبر، تۄہہِ دوٚپوٕ، اے رب، ژےٚ دوٚپُتھ بہٕ سوزونو، تۄہہِ سوزو، تۄہہِ دِمو حکمت، دانٲیی، پیغمبر، رسالت۔ مگر ثم جاءکم رسول، تۄہہِ پتہٕ واتہِ اکھ رسولا۔ ییٚمہِ سۭتۍ ژےٚ اَسہِ تَتہِ چھُتھ نا وعدٕ کوٚرمُت۔ اے رب، ربنا ابعث فیہم، اے رب، سُہ مبعوث کرتن سُہ پیغمبر۔ کٔمۍ سٕنٛدِ ذُریات منٛز؟ میانہِ ذُریات منٛز، میانیو اولادو منٛز، میانیو اولادو منٛز۔ یِمو ووٚن اَسہِ کَتھ بدلہٕ دُعا؟ خانہ کعبہ تعمیٖر کرنس۔ کتٮ۪ن ووٚننس؟ واتخذوا من مقام ابراہیم مصلی۔ ییٚتٮ۪ن حٲجِس، ییٚتٮ۪ن تہِ چھِ مےٚ زٕ ترٛےٚ حٲج صٲب پنُن فادر ہٮ۪تھ نظرِ گژھان۔ ییٚتٮ۪ن حٲج صٲب ییٚلہِ خانہ کعبس طواف ستھ کرِ، گۄڈٕ کرِ ترٛےٚ چکر رمل، ستھ چکر کٔرِن گوٚو اکھ طواف۔ پتہٕ چھِ أمِس نمازِ دُگانہ ادا کرٕنۍ۔ ییٚتٮ۪ن تٔمِس جایہِ مقام ابراہیمس پٮ۪ٹھ تہِ یِیَس ٹھیٖک، یِیَس نہٕ یتھ جاگہس پٮ۪ٹھ تہِ، مسجد حرامس منٛز جاگہس پٮ۪ٹھ جاے یِیَس، مگر نیت چھس کرٕنۍ یہِ، بہٕ چھُس مقام ابراہیمس نِش پران۔ اگر نہٕ یہِ نیت تھٲوٕن، پران چھُس بہٕ خبر کتٮ۪ن، مگر نیت چھس نہٕ یہِ کینٛہہ، بہٕ چھُس مقام ابراہیمس پران، طواف تہِ ووتھُس نہٕ نکھٕ کینٛہہ۔ وۄنۍ چھِ خۄش نصیٖب تِم، یِمن مقام ابراہیمس نِش جگہ یِیہِ۔ تہٕ بہرحال، اتھ چھنہٕ حد بندی کینٛہہ، کُنہِ جایہِ تہِ پرِ، مگر یہِ تھایہِ خیال کہِ بہٕ چھُس کتھ نِش پران؟ مقام ابراہیمس نِش، یۄس خۄداین خاص اکھ مقامہ، اکھ عظمت کٔرٕن عطا۔ تمہِ موٗجوٗب اتھ پٮ۪ٹھ کوٚر خانہ کعبہ تعمیٖر کٔمۍ؟ ابراہیم خلیل اللہ۔ یہِ چھِ سۄ کٲنۍ یتھ پٮ۪ٹھ تعمیٖرٕے یوت کوٚرُن نہٕ، تعمیٖر مۄکلٲیِتھ کٔرِتھ کوٚرُن اتھ پٮ۪ٹھ کیٛاہ؟ دعا، ربنا واجعلنا مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب۔ ربو، وۄنۍ چھُسے بہٕ دعا کران، کرتن مبعوث سُہ رسول یُس ژےٚ اَسہِ وعدٕ چھُتھ کوٚرمُت، مگر میانہِ ذٲژ منٛز، میانہِ ذُریٲژ منٛز۔ امہِ سۭتۍ بنے یہِ کٔنۍ مقامِ خاص۔ یُتُے یوت نہٕ کینٛہہ، اتھ کنہِ کیٛاہ چھُ ویلیو، سُہ کرٕ بہٕ انشاءاللہ کوٗشش برونٛہہ کُن حدیث مبارکس اندر عرض کرنس۔ یہِ چھِ سۄ کٔنۍ، یِم چھِ زٕ کنہِ۔ کٔژ؟ یِم چھِ زٕ کنہِ۔ ترمذی کتاب الحج، کتاب الحج، یہِ حظ یہِ ترمذیَس اندر چھُ۔ عن عبد الله بن عمر رضي الله تعالى عنهما قال، يقول: سمعت رسول الله صلى الله عليه وسلم: إن ركني والمقام ياقوتتان من ياقوت الجنة، تمسح الله نورهما ولا يطمس نوره ذات ما بين المشرق والمغرب۔ فرمان عبداللہ ابن عمر رضی اللہ تعالیٰ عنہ، دپان، اسہِ بوٗز حضوٗرِ کائنات صلی اللہ علیہ وسلم فرمان، دپان کیٛاہ؟ زٕ کنہِ چھو کنیو منٛز تِم، یِم جنتیو کنیو منٛز چھو کنہِ۔ کٔژ کنہِ؟ مرحبا، کٔژ کنہِ؟ زٕ کنہِ۔ اما کم؟ دپان اکھ چھُ إن ركني مقامي۔ اکھ گوٚو کُس؟ رُکنِ یمان۔ سُہ چھُ تتھ ونان یتھ حجرِ اسود تہِ چھِ ونان۔ حجرِ ابیض ٲسۍ أسۍ ونان سفید کٔنۍ، مگر اتھ چھِ وۄنۍ ونان حجرِ اسود۔ اسود چھِ ونان عربیس منٛز کرٛہنِس۔ تیٖتۍ چھِ أسۍ وۄنۍ کہِ أسۍ کٔر سۄ کرٛہِنۍ تہِ پننیو گۄناہو سۭتۍ، اوے پیوٚس ناو وۄنۍ، تتھ پیوٚو وۄنۍ ناو حجرِ اسود۔ کرٛہِنۍ، نتہٕ کیٛاہ چھُکھ ناو؟ حجرِ ابیض، دۄدو کٔنۍ۔ تۄہہِ توٚرا فِکرِ؟ گۄناہ ژٕہن ژٕہن گٔے سۄ وۄنۍ کِژھ؟ تیٚلہِ تہِ چھُنہٕ اَسہِ فِکرِ تران، ہتو چھُ گۄناہ ژٕہن، أسۍ چھِ کرٛہِنۍ کال ہی۔ اللہ میانیو دوستو بزرگو، دوٚپُن، یہِ ہسا چھُ إن ركني والمقام۔ اکھ گوٚو رُکنِ یمانی، گٔے حجرِ اسود، والمقام، بیٚیہِ گوٚو کُس؟ مقامِ ابراہیم، یِم زٕ کنہِ چھو۔ ياقوتتان، صیغۂ جمع، ياقوتتان من ياقوت الجنة۔ یِم چھو کنیو منٛز زٕ کنہِ، جنتہٕ چو کنیو منٛز کٔژ کنہِ؟ زٕ کنہِ۔ طمس اللہ نورہما، مگر خداین چھون یِمن دۄنوٕنی نوٗر۔ کیٛاہ چھُن یہِ؟ نوٗر، یُس یِمن نوٗر اوس، یُس یِمن جنتی نوٗر اوس، سُہ چھوٗنُن یِمن دۄنوٕنی۔ کتھ کتھ؟ کتھ کتھ؟ کتھ کتھ کنہِ؟ مرحبا۔ حجر اسود، مقامِ ابراہیم۔ دپان چھوٗنُن امہِ موٗجوٗب نوٗر یِمن، سلب کوٚر یِمن نوٗر امہِ موٗجوٗب۔ نورہما ولم یطمس نورہ۔ اگر نہٕ یِمن خداے نوٗر چھیٖنہِ ہا نہٕ، گاش نی ہاکھ نہٕ، یہِ زٕژ نی ہاکھ نہٕ، اگر نہٕ یہِ چھیٖنہِ ہا، ضاءتا ما بین المشرق والمغرب۔ یِمن اوس تیُتھ نوٗر خداین عطا کوٚرمُت، اگر نہٕ چھیٖنہِ ہاکھ مشرقس مغربس منٛز یی ہا نہٕ تیٚلہِ کٲنٛسے کینٛہہ أتھۍ۔ تیُتھ اوس یِمن نوٗر۔ کمن؟ کنٮ۪ن۔ لہذا آو یِمن کیٛاہ کرنہٕ؟ چھیننہٕ۔ میانیو دوستو بزرگو، اللہ، لہذا أے کوٚر مےٚ عرض، أتھۍ کنہِ پٮ۪ٹھ چھُ أکِس ونان، ابراہیم خلیل اللہ کیٛاہ چھُ ونان؟ ربنا وابعث فیہم رسولا۔ اے رب، سورہ بقرہ کہِ حوالہٕ، وۄنۍ چھُ یِم دپان موٚزوٗرۍ کیٛاہ گژھِ، موٚزوٗرۍ دِتام۔ مےٚ سوز تہٕ سُے یُس مبعوث کرن پیغمبر، یُس ژےٚ ووٚنمُت، ثم جاءکم رسول مصدق لما معکم، یُس تۄہہِ تہِ پوٚز ٹھہرایوٕ تُہنٛزن کتابن تہِ۔ عالمِ میثاقس منٛزٕے چھُ تۄہہِ وعدٕ ہیوٚتمُت، سُہ سوزتن مگر میانہِ اولادو منٛز۔ یِہوٚے چھُم دعا، یِہوٚے چھُم تمنا۔ اوے چھُ یہِ دعا کران أسۍ، ییٚمہِ ساتہٕ اولاد، یہِ گژھِ وارٕ تھٲیزیو یاد۔ ییٚلہِ نکاح آسہِ، نکاحس دوران ییٚلہِ انسان ہم بستر آسہِ گژھان، کپلیشنس دورانس تہِ گژھِ نہٕ مغز روزٕنۍ کٲڑۍ تھاوٕنۍ بحال۔ امہِ ساتہٕ تہِ گژھِ خۄدایس کُن دعا کرُن، خۄداے، یُس مےٚ اولاد سوزکھ، سُہ گوٚژھ آسُن کیٛاہ؟ صالح۔ اگر جنسی فطرت چھِ انسانس مردس تہِ خاتوٗنہِ منٛز، مگر تصور تہٕ خیال گژھِ تھاوُن، اے رۄبہٕ، مےٚ سوٗز یہِ اولاد، مگر کُس؟ صالح۔ مےٚ ؤنۍ اوترٕ تہِ اَکہِ دۄہ، بہٕ چھُس أکِس دۄن جاین تہٕ بہٕ وَنہٕ تہِ یہِ کَتھ۔ قرآنٕچ آیت چھِ، لا تقتلوا اولادکم من خشیة املاق۔ پنٕنۍ اولاد مہٕ کٔرِہو قتل، کمہِ موٗجوٗب؟ نحن نرزقکم، رزق موٗجوٗب۔ کیٛاہ مہٕ کٔرِو؟ قتل مہٕ کٔرِو۔ یِم کٕم ٲسۍ کران؟ مرحبا، یِم کٕم ٲسۍ کران؟ یہِ کٕم ٲسۍ کران؟ یہِ کٲم کٕم ٲسۍ کران؟ یِم ٲسۍ تَمہِ ساتہٕ تہِ تَمہِ دورِ جہالتٕکۍ تِم جٲہِل مطلق کران۔ وۄنۍ آو یَتھ اُمتَس پٮ۪ٹھ یہِ، پَنٕنۍ بَچہٕ کٔرۍزیوکھ نہٕ قتل۔ کَمہِ موٗجوٗب؟ ہتا صُبحن خبر نوکری بَنیا، ہتا بِزنِس بَنیا، ہُہ بَنیا، یہِ بَنیا، تہِ بَنیا۔ مگر پتہٕ ییٚلہِ وۄنۍ أسۍ کُنہِ گامَس منٛز اوس آسان، گامَس گُٹھَس منٛز کانٛہہ، پتہٕ اوس سُہ فیملی پلیننگ کران۔ یا ٲسۍ دَپان، ہو نا، نہ چھُ پانہٕ کرُن، مگر گرٕ والہِ چھُس علاج کرُن۔ گامہٕ گُٹھَس منٛز اوس بازرٕچ کران ٲسۍ، بہٕ کرٕ پننہِ گامہٕ لیولہِ پٮ۪ٹھ کَتھ، گٲمی سطحس پٮ۪ٹھ کَتھ۔ پتہٕ ٲسۍ تٔمِس کڑان نا أٹۍ أٹۍ۔ کیٛاہ ٲسِس کڑان؟ أٹۍ أٹۍ ٲسۍ تٔمِس کڑان، ہُتو یہِ لگہِ نہٕ بانٛگہِ تہِ کُنے، تہٕ اِمام تہِ چھَنہٕ۔ تی ہا؟ تُہۍ زَن پرٛژھِو مےٚ، بہٕ پرٛژھو تۄہہِ وٕنکٮ۪ن۔ ؤنِو سا، مولوی اشرف چھُ تۄہہِ برونٛٹھ کَنہِ، چھا؟ واز تۄہہِ پَرُن۔ بہٕ پَرٕ یِہوٚے آیت۔ مےٚ ؤنۍتو، بہٕ چھُس نہٕ شادی شُدہ، مےٚ چھِ ترٛےٚ بَچہٕ۔ کٔژ؟ ترٛےٚ بَچہٕ۔ بہٕ لۄکُٹ تہِ چھُس، گَرٕ واجِنۍ تہِ چھَم لۄکٕٹ۔ تۄہہِ توٚرا فِکرِ؟ یہِ چھِ سۄ ایج یَتھ منٛز بَچہٕ ہیٚکہِ پٔنِتھ۔ مولوی اشرفَس کیٛازِ نہٕ بَچہٕ زٮ۪وان؟ اَکھ گٔیو کٲنٛسہِ چھُ بانٛجھ، یا چھُ پانہٕ بانٛجھ، نَتہٕ چھَس گَرٕ واجِنۍ بانٛجھ۔ أمِس چھُنہٕ زومتُے۔ یہِ چھُ دَپان، اَہن سا، وَلہٕ سا ہے، أمِس چھُنہٕ زٮ۪ونٕے بَچہٕ۔ تُہۍ ؤنۍتو مےٚ، تۄہہِ تہِ چھُسو بہٕ یہِ وَنان تہٕ پانَس تہِ۔ اَسہِ کیٛازِ نہٕ بَچہٕ زٮ۪وان؟ وارٕ سٔمجھِو، بہٕ چھُسوا پوٚز وَنان کِنہٕ غلط چھُس وَنان؟ یُس تۄہہِ مولوی ریپرزینٹ چھُ برونٛٹھ کَنہِ وٕنکٮ۪ن تبلیغ کران ایز پریچر، میں چھوٹا ہوں، اس ایج کا ہوں جس ایج میں مجھے اللہ تعالیٰ بچہ دے سکتا ہے، اور تین بچے دیے ہیں۔ میری بیوی کو بھی اللہ تعالیٰ بچہ دے سکتا ہے اور دیے ہیں تین بچے۔ آپ لوگ بھی اس حالت میں، جس حالت میں آپ کو اللہ تعالیٰ بچہ دے بھی سکتا ہے اور دیے بھی ہیں، مگر مجھے مشترکہ طور بتائے، نہ کیٛازِ چھُ مےٚ زٮ۪وان بچہِ، نہ چھُ تۄہہِ زٮ۪وان۔ أسۍ ما چھِ تِموٕے منٛز یِم فیملی پلاننگ کران وٲلۍ چھِ؟ تَتھ ما اوس اکھ انداز، سُہ اوس ہسپتال پٮ۪وان گژھُن، أسۍ ما چھِ گرے تیُتھ پروڈکٹ کران استعمال، اَسہِ چھُنہٕ ہسپتالٕچ ضروٗرت کینٛہہ۔ بیٚیہِ چھا ممبرس أسۍ کھسان کم؟ تُہۍ کٔرِو گۄڈٕ ژٲر کُس اکھ چھُ کھسان۔ میٲنۍ کتھ چھوا فِکرِ تاران کِنہٕ نہ؟ نہ، فِکرِ چھَنہٕ تاران یہِ۔ یۄس ٹیوٚٹھ پہن آسہِ، سۄ چھِ کمٕے پہن فِکرِ تاران۔ سۄ چھِ کمٕے پہن فِکرِ تاران۔ سُہ ووٚن مےٚ، مولوی اشرف کو بچہ کیوں نہیں جنتا ہے اللہ کے فضل سے؟ آپ لوگوں کو کیوں بچہ نہیں جنتا ہے؟ لۄکٕٹۍ ہے چھِو، گرٕ واجنہِ تہِ چھو لۄکٕٹۍ، بچہِ کیٛازِ چھُنہٕ زٮ۪وان؟ دٔپِو، تُہۍ چھِو سُہ کانٛہہ تیُتھ دوا استعمال کران، ییٚمہِ سۭتۍ تۄہہِ یِنہٕ وول بچے چھُہن کران قتل۔ اگر تۄہہِ یہِ کٔروٕ، تہٕ پیٖڑِس کُس کھسان؟ أسۍ ٲسِن سنسار کڑان، سُہ أمۍ چھُ فیملی پلاننگ کران کٔرمٕژ، بیٚیہِ اوس سُہ ژوٗرِ ژوٗرِ گژھان۔ کانٛہہ گوٚژھ نہٕ بوزُن تہِ۔ گرٕ واجنہِ آسان وۄنۍ کانٛہہ چھِ مجبوٗری تہِ، ہے، أمِس حظ چھِ اَتہِ پٮ۪ٹھ پرابلم، أمِس ہسا کٔرِو سا نسہٕ بندی، أمِس گژھِ نہٕ بچہِ زیُن کینٛہہ، گٔے مجبوٗری ہٕنٛدِس حالتس منٛز۔ اگر گرٕ واجنہِ اوسُن آسان کٔرمٕژ تہٕ نہ، أمِس چھو گرٕ واجنہِ کٔرمٕژ۔ اگر پانہٕ آسن کٔرمٕژ تہٕ تیٚلہِ ٲس زیادَے کتھا۔ مےٚ ؤنۍ تو، تۄہہِ واز پرن وول مولوی اشرف کُس چھُ تہٕ تُہۍ بوزن وٲلۍ کم چھِو؟ تُہۍ تٔرِو مےٚ فِکرِ۔ تۄہہِ ممبرس پٮ۪ٹھ کُس چھُ تہٕ مُقتدی کُس چھُ تہٕ بانۍ کُس چھُ، مےٚ تٔرۍ تو فِکرِ۔ مولوی تہِ تِتھی، مُقتدی تہِ تِتھی۔ میانیو دوستو بزرگو، بہرحال رب کیٛاہ ونان؟ اللہ۔ ابراہیم خلیل اللہ کوٚرُس دعا، دوٚپُن، ربنا وابعث فیہم رسولا۔ اے رب، سُہ انتن سُہ اولاد کمہِ منٛز؟ میانہِ ذُریات منٛز۔ واجعلنا مسلمة لك وأرنا مناسكنا وتب علينا إنك أنت التواب الرحيم۔ مگر اے رب، سۄ ذُریات بنٲوزن مُسلمان، سۄ ذُریات تھٲوزن، سۄ بنٲوزن مُسلمان۔ تیُتُے یوت نہٕ کینٛہہ، مُسلمانٕے یوت کینٛہہ، بلکہِ نماز گُزار تہِ۔ کیٛاہ؟ نماز گُزار تہِ۔ میانیو دوستو بزرگو، یہِ دعا یُس امہِ ساتہٕ چھُ کران تعمیٖرِ کعبہ وِزِ، یہِ چھُ برونٛٹھٕے ایڈوانس کوٚرمُت ابراہیم خلیل اللہن۔ کمہِ ساتہٕ؟ ییٚلہِ اسماعیل ذبیح اللہ سُنٛد آس حُکُم ترٛاوُن یہِ صحراوس منٛز، أمۍ سٕنٛز موج ہاجرہ سلام اللہ علیہا ترٛاوُن صحراوس منٛز، مسجد حرام کِس اتھ صحنس منٛز، یُس بنجر زٔمیٖن چھُ، یُس ریگستان چھُ، یُس کوہ بیابان چھُ، یتھ نہٕ ظٲہری پتہٕ برونٛٹھ کانٛہہ ذُریاتھا چھُ، صرف جنگلات چھِ، صرف خطرے خطرٕ چھِ۔ مگر أمۍ کیٛاہ ووٚن؟ أمۍ تُل رب سُنٛد حُکُم، کوٚرُن تعمیٖل، آرڈرس کوٚرُن تعمیٖل۔ اتے تُلُن اسماعیل ذبیح اللہ، نوزاد بچہِ، لۄکُٹ بچہِ، معصوم بچہِ، گُرِس گٔے سوار، اوٗنٹس گٔے سوار، واتنٲیِن دۄنوَے ماجہِ پُتُر کوٚت؟ أتھۍ جاگہس پٮ۪ٹھ ییٚتٮ۪ن وٕنکٮ۪ن خانہ کعبہ چھُ۔ ییٚلہِ اتٮ۪ن ترٛٲیِن، اللہ پانہٕ ہیوٚتُن نیرُن، مگر سۭتۍ کیٛاہ ووٚنُن اتہِ؟ دوٚپُن، ربنا انی اسکنت من ذریتی بواد غیر ذی زرع عندک بیت المحرم۔ اے رب، بہٕ ابراہیم چھُسے پنٕنۍ ذُریات بساوان یتھ وادی منٛز۔ کیٛاہ چھے کران؟ بہٕ چھُسن بساوان، بہٕ چھُسن بساوان، وۄنۍ ما چھُ اتہِ کٕہٕنۍ؟ بہٕ چھُسن بساوان یہِ ذُریات پنٕنۍ، مگر عندک بیت المحرم، مگر یُس چون ژےٚ نزدیٖک چھُ محترم تہٕ مکرم گرٕ، امہِ ساتہٕ ما چھُ بنٲیتھٕے؟ امہِ ساتہٕ ما چھُ بنٲیتھٕے؟ سُہ آو پتہٕ حُکُم، وۄتھ سا بناو خانہ کعبہ۔ مگر کیٛاہ ووٚنُس؟ سُہ دوٚپُن، ربنا لیقیموا الصلاۃ۔ اے رب، یُس یہِ ییٚتٮ۪ن بہٕ یہِ پنُن بچہٕ چھے ترٛاوان، پنٕنۍ گرٕ واجِنۍ چھے ترٛاوان، یہِ بنٲوزِ کیٛاہ؟ نٮ۪مازِ ہُنٛد جگہ۔ کمیُک؟ نٮ۪ماز پیوٚنٛڈ، یِم اَسہِ کھیٚیہِ۔ نٮ۪ماز پیٚیہِ تہِ کھیٚیہِ نا اَسہِ، مٔشِتھ تہِ چھِ أسۍ کھٮ۪وان۔ گرس سۭتۍ جوڑہون، ترٛاوہون نہٕ مٔشِتھ کُن، نہ کھٮ۪مہوس، ترٛاوہون نہٕ کینٛہہ۔ دوٚپنس، رۄبا، یہِ بنٲوزن کیٛاہ؟ نٮ۪مازِ ہُنٛد جگہ۔ فاجعل افئدة من الناس تهوي إليهم۔ بیٚیہِ بُلٲوزٮ۪کھ لُکھ یُکُن، لُکھ أنۍزٮ۪کھ یُکُن، یعنی ییٚتہِ گژھن نہٕ گژھُن کُن، بلکہِ کیٛاہ گژھن؟ اورکی گژھن یور یِنۍ۔ تیُتُے یوت نہٕ کینٛہہ، اے رب، إليهم وارزقهم من الثمرات۔ بیٚیہِ دِزِ میٲنِس یتھ ذُریاتس کیٛاہ؟ رِزق۔ کیٛاہ دِیَکھ؟ رِزق دِیَکھ، پھل دیٖزٮ۪کھ، فروٹ دیٖزٮ۪کھ۔ مختلف ثمرات چھِ ونان اولادن تہِ، ثمرات چھِ ونان مالس تہِ، ثمرات چھِ ونان جائیدادس تہِ، تی دیٖزٮ۪کھ۔ کمہِ موٗجوٗب رب؟ لعلهم يشكرون، تاکہِ تِم کرن چٲنۍ کیٛاہ؟ شُکر گُزٲری۔ بندگی گٔے اکھ، شُکر گُزٲری گٔے بیٛاکھ۔ تاکہِ تِم کیٛاہ کرن؟ شُکر گُزٲری۔ مگر ییٚلہِ وٕنکیٚنٕچ حالات چھُس بہٕ وٕچھان، ژٕ تہِ چھُکھ وٕچھان، یہِ چھُ سُے جگہ یتھ پٮ۪ٹھ خانہ کعبہ چھُ، یہِ چھُ سُے جگہ یتھ پٮ۪ٹھ آبِ زمزم چھُ۔ بظٲہِر چھُ ساینس تہِ حٲران، دپان یورٕ نے کُنے آبٕے، کٔژن تام بۄن پھُٹن پٮ۪ٹھ چھُ یہِ آب نیران، مگر سوران چھُنہٕ یتھ کِہیٖنۍ۔ 5000 گیلن چھُ پٔر، مطلب، ڈے تتھ یُس سپلاے گژھُن چھُ۔ 50 لچھ لُکھ چھِ اَنان آبِ زمزم۔ تتہِ کوتاہ چھُ گژھان؟ وۄپھِر کوتاہ چھُ تتہِ؟ ژھۄکان چھُنہٕ۔ تلہٕ چھُنہٕ سُہ سانہِ گامُک کِہُر کینٛہہ تہٕ ؤلۍ ؤلۍ مۄکلٮ۪س، تہِ چھُنہٕ کینٛہہ۔ ساینس تہِ چھُ حٲران۔ بیٚیہِ کیٛاہ چھُ اتھ؟ أتھۍ یوت آبس چھُ سُہ اثر۔ اوے چھُکھ ژٕ پتہ، ژےٚ چھے نہٕ پتہ، حٲج صٲب یِوان اورٕ۔ پتہٕ چھُ، مےٚ دیٖزیو معٲفی، حٲج صٲب تہِ پتہٕ کران ٹرٕے نا، انان پتہٕ اسلام آباد کھٔزٕر، پتہٕ دپان ظٲہِر چھُ یہِ تہِ تتہِ کُے۔ آ، دۄہے پوشن تہٕ دۄہے دِیِو، ضروٗری چھُنہٕ کینٛہہ۔ یۄس ییٖژ ہن کیپیسٹی چھِ، وٕچھ حظ، تتہِ چھِ انٕنۍ کُل 42 کِلوٗ چھُ یورٕ نِنۍ، 42.5 کِلوٗ۔ تورٕ چھِس آبِ زمزم 5 کِلوٗ۔ کھٔزٕر تھپتس آسان بیٚیہِ تہِ 5 کِلوٗ۔ وۄنۍ کتھ چھُکھ ژٕ ییٚتہِ 50 کِلوٗ ہٮ۪تھ درٛامُت؟ آ، 5 کِلوٗ ہے تورٕے کھٔزٕر۔ 50 کِلوٗ ہٮ۪تھ کتھ چھُکھ ژٕ درٛامُت گامس دِنہِ؟ یِمن دۄن پوشن، تِمنٕے دۄن پوشن۔ پگاہ چھُ اَسہِ قۄربان کرُن۔ قۄربان کوٚر، یژھان پوشہِ، تٔتھۍ پوشہِ۔ یہِ کیٛاہ چھُ مےٚ لاگُن؟ وَلہٕ سا وۄنۍ کرے بہٕ ہور، پتہٕ یور، ہنٛگہٕ تہٕ منٛگے، ہاو باو، ژھۄژٕ کارخانہ، ایسا مت کرو۔ مگر اتھ آبس چھُ، حٲج صٲب تھٲیِو یہِ خیال، سٲری تُہۍ تہِ بہٕ تہِ، اتھ آبس چھُ سُہ تٲثیٖر۔ اگر یہِ 100 لیٖٹرس منٛز اکے ڈراپ ترٛاوو، یہِ بنیو سورُے آبِ زمزم۔ کٔژس؟ 100 لیٖٹرس منٛز ترٛووُتھ ژےٚ اکھ قطرٕ، یہِ بنیو آبِ زمزم۔ یہِ أکِس قطرس تتھ منٛز تٲثیٖر چھُ، تہِ گوٚو سٲرسٕے 100 لیٖٹرس منٛز تہِ تٲثیٖر دٲخل۔ اتھ چھُنہٕ پھکھ وۄتھان اتھ آبس کینٛہہ۔ سُہ آسہِ پتہ، مےٚ چھُ فادر صٲب تہِ، أمِس ما آسہِ وُنہِ تہِ کینٛہہ تتہِ گرِ موٗجوٗد آسہِ آبِ زمزم، وٕچھزیو۔ پتہٕ تھٲیِو گرِ تہِ بوتلہِ منٛز آب أزۍ۔ پتہٕ وٕچھِو تتھ کیٛاہ آسہِ ووٚتھمُت 10 دۄہہِ، 20 دۄہہِ، ریٚتۍ پھکھ۔ ہۄتھ تہِ کھوٗلِو وٕنکٮ۪ن ڈَکھنہٕ، تتھ چھُنہٕ پھکھ کینٛہہ آسان۔ اللہ، میانیو دوستو بزرگو، اے رب، اکھ بساے مےٚ ییٚتٮ۪ن یتھ وادی منٛز، بیٚیہِ کیٛاہ یُس یہِ چون مکرم گرٕ چھُ أتھۍ نزدیٖک، عند گوٚو پاس، أتھۍ نزدیٖک۔ ربنا لیقیموا الصلاۃ، اے رب، یہِ بنٲیزن کیٛاہ لُکن ہٕنٛدِ خٲطرٕ؟ نمازِ ہُنٛد جگہ، نمازِ ہُنٛد جگہ۔ کیُتھ جگہ؟ اتہِ چھُ أکِس نماز لچھن نمازن ہُنٛد ثواب۔ لچھن نمازن ہُنٛد۔ مدینہ طیبہ مسجد نبویس اندر أکِس نماز 50,000 ہُنٛد ثواب۔ میانیو دوستو بزرگو، اللہ سۭتۍ کیٛاہ ووٚنُن؟ دوٚپُن، فاجعل افئدة من الناس تهوي إليهم۔ یہِ بنٲوزِ کھِچاکُک جگہ، لُکھ کھیٖچزٮ۪کھ اُکُن۔ لُکھ أنۍزٮ۪کھ اُکُن میانہِ ذُریژ۔ کتھ کُن؟ میانہِ ذُریژ کُن۔ وارزقهم من الثمرات۔ بیٚیہِ کیٛاہ دِیَکھ؟ مرحبا۔ بیٚیہِ دِیَکھ پھل، بیٚیہِ دِیَکھ مال، بیٚیہِ دِیَکھ جایداد۔ اَتٮ۪تھ چھَنہٕ یہِ کَتھ ضروٗری وَنٕنۍ۔ کیٛاہ سا؟ اَتہِ دِتُکھ کھٔزٕر تہِ، تِم چھِنہٕ کُنے کھٔزٕر یِم اَتہِ چھِ۔ اَتہِ چھُ سُہ آبِ زمزم یُس نہٕ کائناتس منٛز کُنے چھُ۔ یِمن دِتُکھ تیٖل تہِ۔ کیٛاہ دِتُکھ؟ یِمن دِتُکھ سۄن تہِ۔ کیٛاہ دِتُکھ؟ مگر یِم چھِنہ تِتھۍ، یہِ قرآنن کوٚر پانے وعدٕ، یہِ وَنیٛاس ابراہیم خلیل اللہن، مگر رۄبن کیٛاہ ووٚنُس اورٕ واپس؟ دوٚپنس، وَإِذِ ابْتَلَىٰ إِبْرَاهِيمَ رَبُّهُ بِكَلِمَاتٍ فَأَتَمَّهُنَّ قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا قَالَ وَمِن ذُرِّيَّتِي قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ ییٚلہِ کینٛژن کتھن ہُنٛد امتحان کوٚر رۄبِ کائناتن ابراہیم خلیل اللہس، تٔمۍ کٔرۍ تِم پوٗرٕ۔ مگر أمۍ کوٚر سۭتۍ دعا، دوٚپنَس، رۄبو، قَالَ إِنِّي جَاعِلُكَ لِلنَّاسِ إِمَامًا۔ مگر اے رۄب، میٲنۍ ذُریات بنٲوزٮ۪ن اُمتن ہُنٛد امام۔ کیٛاہ بنٲوزٮ۪ن؟ اُمتن ہٕنٛدۍ امام۔ رۄب چھُس فرمان، دوٚپنَس، قَالَ وَمِن ذُرِّيَّتِي۔ میانہِ ذُریات منٛز، اے رۄب۔ رۄب چھُس دَپان، قَالَ لَا يَنَالُ عَهْدِي الظَّالِمِينَ۔ بہٕ دِمَے چانہِ ذُریات منٛز امامت، مگر اَڑٮ۪نٕے ظٲلمن نہٕ کینٛہہ۔ اَڑٮ۪ن دِمہٕ، اَڑٮ۪ن دِمہٕ نہٕ کینٛہہ۔ یِہوٚے لڑٲے چھُ وٕنکٮ۪س ڈونلڈ ٹرمپس تہٕ اسلامس۔ ریسنٹلی گوٚو ایگریمنٹ اکھ، ایگریمنٹ آف ابراہم، یہِ آو ایگریمنٹ کرنہٕ۔ اتھ منٛز کٔر تُرکن، قطرن، سعودی عربن، امریکہن، اسرائیلن، یِمو بنوو یہِ اکھ ایگریمنٹ۔ کیٛاہ ناو کیٛاہ تھوٚوہس؟ ابراہم ایگریمنٹ، ابراہیم علیہ السلام یتھ ناو چھُ۔ کیٛازِ ڈونلڈ ٹرمپن ووٚن، کیٛاہ دوٚپُن؟ دوٚپُن، ہتا تُہۍ کیٛازِ لڑان اسہِ سۭتۍ؟ أسۍ کیٛازِ لڑو تۄہہِ سۭتۍ؟ وٕچھِو، روٗٹ چھُ اَسہِ کُنُے، بیول چھُ اَسہِ کُنُے۔ تہِ کِتھ پٲٹھۍ؟ ہے، أسۍ چھِ مانان کُس؟ عیسیٰ علیہ السلام۔ ہے، أسۍ چھِ مانان موسیٰ علیہ السلام۔ تُہۍ چھِوَن مانان مُسلمانو کُس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ وٕچھِو دۄنوٕنی ہُنٛد، تُہۍ وٕچھِو دۄنوٕنی ہُنٛد روٗٹ کَتہِ چھُ۔ ہے، اسحاق علیہ السلامس نِش آو یعقوب علیہ السلام۔ کُس؟ یِمن پیوٚو ناو قومِ بنی اسرائیل۔ امہِ پُشتہٕ کِنۍ، اسحاق علیہ السلام سٕنٛدِ پُشتہٕ کِنۍ آو ابراہیم خلیل اللہ سٕنٛدِ امہِ نسلہٕ کِنۍ آیہِ دُنیاہس کم بیش 70,000 پیغمبر۔ کۭتیاہ؟ کمہِ سایڈٕ؟ اسحاق علیہ السلام سُنٛد۔ یہِ اوس حضرت سارہ علیہ السلام سُنٛد اولاد، یۄس نمروٗد سٕنٛز کوٗر ٲس۔ امہِ سایڈٕ آیہِ کۭتیاہ؟ 70,000 پیغمبر، کم و بیش۔ مگر یُس زن اسماعیل ذبیح اللہ اوس، أتی کیٛاہ سا کوٚر رۄبن أمِس وعدٕ؟ دوٚپنس، یُس یہِ لائن چھنا، یہ الگ سے کھنچ رہی ہے، یہ الگ سے جا رہی ہے، اس کا پہلے بھی روٹ الگ ہے، یہاں سے بھی روٹ الگ ہے، آنے والے وقت میں اس کا روٹ الگ ہوگا۔ قال لا ينال عهدي الظالمين۔ بہٕ دِمے کینٛژن چانٮ۪ن ذُریاتن امامت۔ تِم آیہِ اسحاق علیہ السلام سٕنٛدِ پُشتہٕ پٮ۪ٹھ کۭتیاہ پیغمبر؟ کم و بیش 70,000۔ مگر یُس اسماعیل ذبیح اللہ اوس، أمۍ سٕنٛدِ پٮ۪ٹھ آو نہٕ کٕہٕنۍ پیغمبر الا محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مقصد چھُ لفظ امام، جو قائد ہوگا، جو امام ہوگا۔ تہِ کوٚر اعلان حضورو پانہٕ۔ کیٛاہ سا دوٚپ؟ گۄڈٕ کوٚر قرآنن اعلان سورہ زخرفس اندر، رۄبِ کائنات فرماوان سورہ زخرفس اندر، زخرف چھُ ونان سۄنس۔ کتھ؟ میانیو دوستو بزرگو، آیت نمبر 61 اندر رۄبِ کائنات فرمان دپان، وَإِنَّهُ لعلم للساعة۔ چھِ قیامتٕچ اکھ نشٲنی بٔڑ بارٕ یہِ تہِ، ییٚلہِ عیسیٰ علیہ السلام یی بیٚیہِ دُنیاہس۔ کُس یی؟ أرفع إلى السماء۔ رب کران اعلان سورہ نساء اندر۔ دپان، یِم کیٛاہ کران دعویٰ، یِم یہوٗدۍ نصرٲنۍ، اسہِ کوٚر ہلاک عیسیٰ علیہ السلام، سُہ کھوڑ مےٚ کوٚت؟ آسمانن منٛز۔ میانیو دوستو بزرگو، دپان، عیسیٰ یی بیٚیہِ، عیسیٰ یی، قرآن ونان۔ یہِ چھُ، اتھ چھُ ونان آیاتِ محکمات۔ اتھ آیاتس اندر عیسیٰ یی بیٚیہِ، مگر سۄ آسہِ کۄس نشٲنی؟ قیامتٕچ علامت۔ قیامت چو بدلو علامتو منٛز آسہِ۔ حضورو فرمو یورٕ کیٛاہ سا؟ دوٚپُکھ، كيف إذا نزل عيسى ابن مريم فيكم وإمام منكم۔ بخاریُک حدیث مبارک۔ دوٚپ، تَمہِ ساتہٕ کیٛاہ آسہِ تُہنٛز خوشی ہٕنٛز حالتھا؟ ییٚلہِ ژۄپٲرۍ آسہِ ظُلم و ستم، ییٚلہِ ژۄپٲرۍ آسن یِوان مُسلمان روندنہٕ، مگر رۄب کٔر نازل عیسیٰ علیہ السلامس۔ کٔمِس؟ عیسیٰ علیہ السلامس کرِ نازل اللہ۔ تَمہِ ساتہٕ کیٛاہ آسہِ، گژھِ، اے مُسلمانو، تَمہِ ساتہٕ تُہنٛز خوشی ہٕنٛز حالتھا کیٛاہ آسہِ؟ یی تہٕ عیسیٰ علیہ السلام۔ مگر وإمام منكم، مگر صحابو، سُہ آسہِ نہٕ امام کینٛہہ، امام آسہِ تۄہہِ منٛز۔ کُس آسہِ نہٕ امام؟ عیسیٰ علیہ السلام۔ سُہ کٔمۍ سُنٛد ذُریات؟ کٔمۍ سُنٛد؟ تُہۍ چھِو مٔشتٕے گژھان۔ سۄ چھِ یعقوب علیہ السلام سُنٛد ذُریات۔ یۄس مریم سلام اللہ علیہا، سۄ چھِ کمہِ ذُریات اندر؟ آلِ عمرانو اندر۔ سۄ چھِ کمہِ منٛز؟ حضرت یعقوب علیہ السلام۔ یعقوب علیہ السلام پٮ۪ٹھٕے بنیو قومِ بنی اسرائیل۔ یعقوب علیہ السلامس پٮ۪ٹھ ییٚلہِ ظُلم و ستم کٔرِکھ، سُہ ژوٚل روتلہِ منٛز پنُن علاقہٕ ترٲیِتھ ہجرت کٔرِتھ۔ کتھ منٛز؟ روتلہِ منٛز۔ ییٚلہِ روتلہِ منٛز سُہ ژوٚل، اتھ پیوٚو اوے ناو بنی اسرائیل۔ بنی گوٚو قوم، بنی گٔے اولاد، اسرائیل گٔے روتلہِ یِم ژٔلۍ۔ کم؟ یِتھ پٲٹھۍ قرآن چھُ ونان، سبحان الذي أسرى بعبده ليلا من المسجد الحرام إلى المسجد۔ پاک چھُ سُہ خدا ییٚمۍ پنُن بندے خاص کھوٚر رٲژ ہٕنٛدِس أکِس پۄہرس۔ اسرا چھُ ونان کتھ؟ رٲژ۔ قومِ بنی اسرائیل چھِ اتھ اوے ونان، یِمو کٔر ہجرت کتھ منٛز؟ یعقوب علیہ السلام رٲژ منٛز۔ بیٚیہِ چھِ بعض مفسر فرماوان، یِمن منٛز ہسا اوس اکھا، تٔمِس اوس ناو یہودا۔ أتھۍ پٮ۪ٹھ ہسا پیوٚو اتھ ناو قومِ یہود۔ تۄہہِ توٚرا فِکرِ؟ مگر یُس یہِ تَتِچ یہِ درٛایہِ شاخ ابراہیم علیہ السلام نِش، یعقوب علیہ السلام، یعقوب علیہ السلامس نِش، اللہ، یہِ درٛاو اسحاق علیہ السلامس نِش۔ کٔمِس نِش؟ اسحاق علیہ السلامس نِش درٛاے 11 اولاد، 12 اولاد، یِمو منٛز چھُ یوسف علیہ السلام تہِ، یِمن یوسفی چھِ ونان، یِمن جِوٕز چھِ ونان، یِم توبوٗت ہٮ۪تھ چھِ دفن کران۔ میانیو دوستو بزرگو، تِم کم چھِ؟ واریاہن آسہِ یہِ کتھ پتہ تہِ، اڑٮ۪ن آسہِ نہٕ۔ کیٛاہ سا؟ یِمن جِوزن منٛز چھُ اکھ فیملی اکھ، تتھ چھِ ونان راتھ چایلڈ فیملی۔ اکھ فیملی اکھ چھُ یِمن منٛز، اکھ گرا اکھ چھُ، اکھ کُمبا اکھ چھُ، سُہ چھُ جرمنس منٛز۔ کتہِ؟ جرمنس پیوٚو جِوزٕ موٗجوٗب ناو، چھُ جِوزے۔ یِم چھِ اتہِ امہِ آیہِ أمیٖر۔ یہِ فیملی، یہِ گرٕ چھُ دِوان ورلڈ بینکس تیوٗت پونٛسہٕ، یوٗت نہٕ دُنیا چھُس دِوان کینٛہہ۔ کُس چھُ دِوان؟ راتھ چایلڈ فیملی ممبرس چھِ یِم دِوان۔ یِمو چھُ اکھ ایپ پنٕنۍ اکھ کھوٗجمٕژ۔ یہِ چھُ وۄنۍ ایویرنیس موٗجوٗب، مگر یُتھ نہٕ اللہ تعالیٰ بچٲیِو، تیٚلہِ اوس کانٛہہ چیٖز پردس منٛزٕے آسان، پتہٕ ییٚلہِ تتھ ٲسۍ تُلان پردٕ تھوٚد، پتہٕ اوس سُہ گژھان تتھ وۄتھان زیادَے ہُہ۔ خۄدا رٔچھِن پھکھ۔ تہِ کٔرۍزیو نہٕ، خیال تھٲیزیو۔ چال کیٛاہ چھو چلاوٕنۍ یِمو؟ کیٛاہ سا؟ یِمو چھُ پننہِ کینٛہہ ایپہٕ کھوجمَژٕ۔ ایپن منٛز چھُ یِمو تھوٚمُت امہِ عنوانہٕ، یُس یہِ جویِن کرِ، یُس یہِ یِہُنٛد نیٹ ورک فالو کرِ، سُہ ہیٚکہِ کرورن منٛز تہِ پونٛسہٕ خرچٲیِتھ۔ لاگت چھنہٕ کٕہٕنۍ، موٚزوٗرۍ چھنہٕ کرٕنۍ کِہیٖنۍ، کٲم چھِ گرِ بِہِتھ کرٕنۍ۔ یِتھ پٲٹھۍ نہ واریاہو شُرٮ۪و تۄہہِ مٲلۍ ماجہِ تھٲوۍ کٔرِتھ خاکس پٮ۪ٹھ واتنٲوہوکھ یِم سُہ گِنٛدان گِنٛدان موبایل ہسا۔ خاکس پٮ۪ٹھ واتنٲیِو نا، گُرۍ تہِ گلن۔ پتہٕ چھُنہ پٮ۪وان ہوٚتہِ ژٹٕنۍ تُہۍ، وۄنۍ کتہِ لگہِ اَسہِ پتہ، گۄڈٕ FIR ژٹٕنۍ، گۄڈٕ تحصیلدارس نِش، گۄڈٕ کٔمِس تام صٲبس نِش چھُنہ پٮ۪وان گژھُن۔ یِہوٚے نیٹ ورک ییٚلہِ ژٕ چلایکھ، راتھ چایلڈ فیملی ممبرسن منٛز، یِم چھِ ژےٚ 3-5 ؤرین دِوان تیوٗت، بِلینز، ٹرٛلینز، مِلینز چھِ ژےٚ یِم دِوان رۄپیہِ خرچاونہٕ خٲطرٕ جوانس لڑکس یا لڑکی۔ مگر أمِس جوانس، أمِس لڑکہٕ سُنٛد عمر چھُ کُل آسان 3 پٮ۪ٹھ 5 ؤری۔ کۭژاہ؟ أمِس چھُ جویِن کرُن شیطان۔ کُس؟ أمِس چھُ جویِن کرُن شیطان، پونٛسہٕ یِن پانے۔ پتہٕ چھُ یِمن ڈیتھ گژھان، یہِ کٔشیٖرِ ہُنٛد جوان چھا؟ یہِ امریکہُک جوان چھا؟ یہِ جرمنُک جوان چھا؟ یہِ سعودی عربُک جوان چھا؟ أمِس چھُ ڈیتھ گژھان، کُس چھُ یِمن سُہ جویِن کٔرِتھ؟ یہِ چھَنہٕ پتہٕے، گُرۍ کِس تہِ لگہِ نہٕ پتہٕے سُہ موٗد کتٮ۪ن موٗد، کِتھ پٲٹھۍ موٗد، کر موٗد، کیٛازِ موٗد؟ یہِ لگژری لایف چھِ یِم دِوان۔ یِم چھِ بدکٲری تہِ کرناوان آن لاین، مگر اتھ چھِ آسان کُل لایف کوتاہ؟ 3 پٮ۪ٹھ 5 ؤری۔ باقٕے خرچاو ژٕ کرورن منٛز۔ مٔشیٖد خٲطرٕ اللہ تعالیٰ کٔرِنو یٲری یاوری، دیٖنس ایٖمانس اللہ کٔرِنو مغفرت۔ لہذا میانیو دوستو بزرگو، اتھ خٲطرٕ روٗزیو کاشس۔ یی کوٚر استعمال، یُس حکمِ الہی آو، از دعا، از طفیلِ ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ کیٛاہ دوٚپنکھ؟ وارزقہم من الثمرات لعلہم یشکرون۔ خدایا، یتھ میٲنِس ذُریاتس دِزِ کیٛاہ؟ ثمرات، میوٕ، پونٛسہٕ، دولت، جائیداد، تاکہ یِم کرن چٲنۍ شُکر گُزٲری۔ ٹرمپس بِچھاین نہٕ کینٛہہ لڑکی۔ یہِ چھُ سۄ سرِ زمیٖن یتھ ابراہیم خلیل اللہن دعا کوٚر، یِمن نیرن تیٖل تہِ، یِمن نیرن سۄن تہِ، یِمن یِن چٲنۍ تہِ، یِمن نیرن جوٲہرات تہِ، یِمن یِن مادیات تہِ، مختلف مٹیریل نیرنکھ، یِمن نیرن ثمرات، یِمن ٲسِن تیُتھ کھٔزٕر یُس 2000 تہِ گژھِ کھٔزٕر۔ راتھٕے ضِمنن پیوٚو مےٚ یاد یہِ لفظ اتھ سۭتۍ۔ راتھٕے، وُنہِ گوٚو نہٕ ہفتہٕ پوٗرٕ کینٛہہ۔ تُہۍ وٕچھتو گۄڈٕ، بہٕ تہِ چھُس گۄڈٕ حٲران گژھان، أسۍ کتہِ چھِ تہٕ یِم غٲر مُسلِم کتہِ چھِ۔ جاپانن منٛز کٔر بادشاہن کتھ۔ کٔمۍ؟ بادشاہن کٔر، بادشاہن، از برونٛٹھ ہفتَے کتھ، بادشاہ اوس، وٕنکٮ۪ن چھُ سُہ عام موٚزوٗر تتہِ۔ بادشاہن کٔر کتھ، أمۍ ووٚن یُتُے، دوٚپُن، یُس مےٚ توٚمُل چھُنہ گرِ لگان، سُہ چھُ مےٚ پنٕنۍ کٲشِر پٲٹھۍ یِم مےٚ مُہِم چھِ، تِمے چھِ مےٚ انان۔ یہِ مےٚ گرِ چھُ لگان توٚمُل، سُہ تہِ چھُ مےٚ کم انان؟ پنٕنۍ مُہِم۔ بادشاہس کۭتیاہ مُہِم آسن؟ ییٚتہِ چھِ سٲری پتہٕ پتہٕ أتھۍ ژھسے۔ جب زر ہوتا ہے پاس، سب ہوتے ہیں خاص۔ جب زر نہیں ہوتا ہے پاس، ٹوٹ جاتے ہیں رشتے۔ تٔمِس چھُنہٕ وٕنکٮ۪ن وۄنۍ کٕہٕنۍ پتہٕ پتہٕ، سُہ چھُنہٕ آنگن منٛز تہِ وۄنۍ۔ بادشاہ اتھ چھُنہ پتہٕ پتہٕ پھیران۔ میانیو دوستو بزرگو، أمۍ کوٚر یُتُے اعلان، ژوٚزُس مزایا، یہِ اوس دِوان بایٹ اکھ، پروگرام اکھ، اتھ منٛز ژوٚل أمِس نیٖرِتھ، مےٚ یہِ گرِ چھُ لگان توٚمُل، لفظ کُس؟ راشن نہٕ، ادٕ کیٛاہ؟ توٚمُل یہِ مےٚ لگان چھُ، سُہ چھُ مےٚ دِوان کُس؟ پنٕنۍ مُہِم، پنٕنۍ یار دوس، یُتُے ووٚن۔ جاپانٕکۍ قومن کٔر پروٹیسٹ، یہِ چھُنہٕ کٲشُر قوم، توٚملہٕ شیرس پٮ۪ٹھ بے ایمان۔ جاپان قومن کوٚر پروٹیسٹ اگینسٹ کٔمِس؟ بادشاہس خلاف۔ کیازِ کوٚر پروٹیسٹ أتھۍ؟ یہِ لگہِ نہٕ بادشاہس کینٛہہ۔ کیازِ اسہِ ہسا چھِ ییٚتہِ رعایا چھِ، پبلک یُس چھُ، تتھ چھُنہٕ میلان کِہیٖنۍ تہِ۔ یہِ دِیِن سا استعفا، یہِ دِیِن استعفا۔ سُہ گوٚو مجبوٗر، کوٚر لُکو، تٔمۍ دیُت، بیٚیہِ ژوٚلُس جوک نیٖرِتھ۔ أمِس ما چھُ میٲنۍ پٲٹھۍ ستھ، یوٗت آسہِ اتھ ویلیو۔ تتہِ چھُنہ کتھِ ویلیو کینٛہہ، مذاق ہٮ۪کہِ بادشاہ کٔرِتھ۔ ہفتے گوٚو وُنۍ، دۄہ دۄہ آسن زیادٕ کھۄتہٕ جمع۔ بادشاہس پیوٚو استعفا دیُن کمہِ موٗجوٗب؟ جوک، توٚمُل ہسا چھُ مےٚ لُکھ انان پانے۔ یہِ ما چون تہٕ میون، ژٕ مان تہٕ یا مت مان، تو مان یا نہ مان، میں تیرا مہمان، بہٕ چھُسے توتہِ کھڑٕ پٲٹھۍ۔ مےٚ چھا کریکٹر، نہ چھا توتہِ چھے سعودی عربٕکۍ پٲٹھۍ، آلِ سعودٕکۍ پٲٹھۍ۔ ابن عزیز گوٚو رحمت حق، نیٚچوٗ آو سُے بادشاہ۔ پتہٕ آو تٔمۍ سُنٛد چور نیٚچوٗ سُے بادشاہ، پتہٕ آو لُنٛڈٕ تٔمۍ سُنٛد نیٚچوٗ سُے بادشاہ، پتہٕ آس بیٛاکھ پھکلہ تہٕ گٲنٛزلن مُلکس کائنات کٮ۪ن مُسلمانن کوٚرُن کھرِ ذلیل کٔرِن سلمانن تہٕ توتہِ بادشاہ۔ یہِ چھُنہٕ اسلام امہِ چیٖزُک قٲیِل۔ اسلام چھُ امہِ چیٖزُک قٲیِل۔ حضوٗرن نیوٗ تشریٖف، ؤنِو سا کُس چھُ خلیٖفہٕ کرُن مُقرر؟ ابوبکر صدیقن دوٚپ، میانۍ خٲہِش چھِ فاروق اعظم یا عبدالرحمن بن عوف رضی اللہ تعالیٰ عنہ۔ فاروق اعظمن تُل دستہِ مبارک، أمۍ دوٚپ، نسا، بہٕ چھُس پانے بیعت کران ابوبکر صدیق سٕنٛدِس دستہِ مبارکس پٮ۪ٹھ، بہٕ نہٕ کینٛہہ۔ یہِ نہٕ چانۍ تہٕ میٲنۍ پٲٹھۍ، بہٕ کیٛاہ وَنَے، چانۍ پٲٹھۍ میٲنۍ پٲٹھۍ، کھٹہٕ پٔچُل مےٚ کٔرِو مے حوالہٕ۔ نہ، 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 بہٕ نہٕ، ابوبکر۔ ساروی کوٚر اتفاق، کُس بنیو با اتفاق رائے؟ ابوبکر صدیق۔ پتہٕ آو فاروق اعظم، بیٚیہِ آیہِ مجلس شورا بُلاونہٕ، پتہٕ آو عثمان غنی، پتہٕ آو علی المرتضیٰ۔ ییٚلہِ زن کُنہِ کُنہِ جایہِ چھِ اختلاف تہِ اسلٲمی تواریٖخس منٛز، مگر ہنٛگہٕ تہٕ منٛگہٕ بنیو نہٕ کھٹہٕ پٔچ کینٛہہ۔ یورٕ درٛاو حضوٗر تہٕ ہے بہٕ اوسے ابوبکر صدیق أمِس یارِ خاص، ایسا نہیں ہے۔ تہٕ بہرحال أسۍ تہِ کرو اختتام، چوٗنٛکہِ یُس وۄنۍ اتھ منٛز چھُ اَسہِ مقصد و مدعا، سُہ گوٚو یہِ کہِ اَسہِ پزِ یِمن سٲزشن متعلق روزُن خبردار۔ حٲج صٲب گٔے، حٲج صٲب درٛاے، تِم وٲتۍ توٚتن، کینٛہہ چھِ واتنَے، مگر أسۍ تھاوو یہِ خیال کوٚت وٲتۍ۔ راتھ گُزریو أسۍ ییٚتٮ۪ن عامر صٲبُن باب صٲب تہِ، راتھ گُزریو أسۍ ییٚتٮ۪ن غلام قٲدر، یہِ حظ یہِ گنایی صٲب میٲنِس مٲلۍ سٕنٛدۍ پٲٹھۍ اوس ڈرایور۔ یہِ حظ یہِ رۄب چھُ وَنان، "إن أول بيت وضع للذي ببكة مباركا وهدى للعالمين۔" أتھۍ سۭتۍ کرو اختتام۔ دَپان، اولن یُس مےٚ گرٕ بنوو، سُہ بنوو مےٚ کُس؟ مرو کُس؟ بیت اللہ۔ سُہ کُس گوٚو؟ مسجدِ حرام، خانہ۔ ژٕ کیٛازِ ترٛاوان أمِس گُزریمتِس اُکنُے کلہٕ؟ کُکُن چھِس ترٛاوان؟ اَڑیو بدلو سرٛان کرُن تہِ۔ نسا وۄنۍ کٔرِو کھور کُکُن؟ شِنیہس کُن۔ کفنن تہِ بدلٲیِو، یِتی تتھ تھٲیِو۔ بہٕ چھُس پروردگار، ٲخٕر گٹے وۄستہٕ کٔر۔ کیٛاہ بَنہِ یَتھ، کَتھ تھاٹَس لٔگۍ أسۍ پَتہٕ؟ یہِ چھُ اللہ تعالیٰ دَپان یہوٗدی ٹرٛنٛڈ چَلان، یہوٗدی ٹرٛنٛڈ چھُ یہِ چَلان۔ تُہۍ کٔرِو پٔتمِس، تھے تو آباؤں تمہارے ہی تم کیا ہو، ہاتھ پہ ہاتھ دھرے منتظر فردا ہو۔ یَتھ پٮ۪ٹھ مےٚ پَنُن مول موج اوس، تیٚلے چھُ مولوی اشرف پننِس پانس وٕنکٮ۪ن جم خم کٔرِتھ وَنان، بہٕ چھُس ناو مولوی محمد اشرف، ییٚلہِ مےٚ محمد جمال ٹھوکرن چھُ ناو کوٚرمُت۔ ییٚلہِ محمد جمال ٹھوکرس چھُ کوٚرمُت عبدالرحیٖم ٹھوکرن ناو محمد جمال۔ أسۍ چھِ دَپان مول میون کیٛاہ زانہِ ہا؟ یۄس یہِ مٔشیٖد ییٚتٮ۪ن بَنٲوِتھ چھِ، یہِ چھِ سانیو پرٛانیو بَنٲومٕژ کِنہٕ اَسہِ؟ ییٚتٮ۪ن کٔمۍ دَگ بیل ترٛٲومٕژ؟ تِم ٲسۍ نہٕ نٮ۪مٲزی۔ أسۍ چھِ ژھۄچہِ نٮ۪مٲزۍ، مُنافق نٮ۪مٲزۍ، اکھ أکۍ سُنٛد بُغض نٮ۪مٲزۍ۔ تِمن اوس میچھر۔ اَمے موٗجوٗب چھُ، بیٚیِس موقعس پٮ۪ٹھ کرو انشاءاللہ، اَمے موٗجوٗب چھُ تتھ ایگریمنٹس کُن، اَمے موٗجوٗب چھُ راے تُکُن۔ کیٛازِ یہِ چھُ اَمے زٔمیٖن پٮ۪ٹھ آمُت یَتھ وننہٕ آو، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ۔ O man, O mankind, praise to your sustainer who created from your single person. اَتے پٮ۪ٹھ آو آدم بناونہٕ، یِہوٚے چھِ سۄ میٚژ یَتھ پٮ۪ٹھ أسۍ آدم سٲری ذُریات چھِ آمژٕ۔ بیٚیہِ تَتھ کُن اِشارٕ۔ واش آو نہٕ وٕنکٮ۪ن کتھ کڑنس کینٛہہ، بیٚیہِ تتھ کُن اِشارٕ۔ یُس ایگریمنٹ ژےٚ تہٕ مےٚ درمیان چھُ، یہوٗدِس، نصرٲنِس، کٲفرس، مجوٗسیس، کٲفرس، پرٛٮ۪تھ کٲنٛسہِ ژےٚ تہٕ مےٚ درمیان تہٕ تٔمِس تہٕ مےٚ تہِ چھُ درمیان۔ سُہ گوٚو کیٛاہ؟ الست بربکم قالوا بلیٰ۔ پتہٕ بنوو اتھ ایگریمنٹس خۄداین اکھ فرشتہ۔ کیٛاہ بنوو؟ فرشتہٕ اکھ۔ یِہوٚے فرشتہٕ آو أکِس کنہِ ہٕنٛز شکلہِ منٛز بناونہٕ۔ کٔمۍ سٕنٛدِ؟ کنہِ ہٕنٛز شکلہِ منٛز۔ یہِ آو آدم صفی اللہس گفٹ دِنہٕ، یہِ ہدیہِ، یہِ ایگریمنٹ رکھنہِ یہِ زٔمیٖنس منٛز سۭتۍ، مگر یہِ کرُن نصب تتہِ تھاو، یُس میون مکرم گرٕ چھُ۔ سُہ گوٚو، تٔتھۍ چھِ ونان حجرِ اسود۔ کیٛاہ چھِس ونان؟ حجرِ اسود۔ تُکنُے چھُ أمِس ایگریمنٹس کُن روے کرُن، تٔمۍ سٕے پننِس اصلس زٔمیٖنس کُن چھُ أمِس روے کرُن، تاکہِ ییٚتہِ یہِ آو، أمِس چھُ تٔتھۍ، کُلُّ شیءٍ یرجع الی اصلہ۔ ظٲہِرن یِتھ پٲٹھۍ، باطنن چھِ بیٛاکھ کتھا، بیٚیہِ ساتہٕ کرو انشاءاللہ کتھ۔ اللہ تعالیٰ کٔرِن یٲری تہٕ یاوری، رب کٔرِن رفاقت تہٕ حفاظت۔ پروردگار سون دیٖن تھاو بہتر، سون دُنیا بناو بہتر۔ پروردگار عالمیٖنہ، بے اولادن